ییٚتہِ چھِ أسۍ اَتھ ڈب۔ آ، یِم چھِ سٲری ییٚتی۔ یِم چھِ سٲری ییٚتی، یِمو اَتھ ڈب دیُتمُت چھُ، سورمُت چھُ۔ ییٚتٮ۪ن چھُ کمال۔ کیٛازِ یِم چھِ وَنان مرثی شہر کیٛاہ بَنہِ؟ یہِ آسہِ گام پتہٕ گوٚمُت۔ صلوات۔ اللہ کٔرِنو قبوٗل۔ اَڑیو آسہِ پتہٕ وُہہِ وٲرۍ بوٗزمُت، اَڑیو 30 وٲرۍ، اَڑیو تَمہِ تہِ تھوٚدُے۔ وۄنۍ چھُ سارنٕے ہُنٛد پٮ۪وان بوزُن، مگر دَب چھُ یَتھ دیُن ضروٗری۔ آ، پَنُن مہٕ کٔرِو کِہیٖنۍ۔ یِمو اَتھ شیرمٕژ چھِ ہَتہٕ بَدیو ؤرِیو پٮ۪ٹھ، تِم چھِنہ بوزان۔ صلوات بوزان۔ یہِ چھا ہُتٮ۪ن ؤنمٕژ مرثی، ہُتٮ۪ن ووٚنمُت بوزان، یہِ چھا ہُتٮ۪ن۔ یہِ چھُ یی وَنُن، یہِ اَتٮ۪ن صحیح تَمہِ ساتہٕ گوٚمُت چھُ۔ خدایا کیوں ابتلا تھا، اور خاک بازن کیوں یہ کمہِ حالے آب آتش میون۔ خدا کٔرِنو قبوٗل۔ خداے دیُتُتھ وجوٗد بسیط۔ دوٚیمَن دِ بستا مورکا۔ خدایہِ چٲنۍ قۄدرت کِژھ، ژٕ خۄدا کیُتھ۔ اکھ حمد گو دعا، عامس تہِ دعا، خاصس تہِ دعا، پانس تہِ دعا۔ یہِ چھُ صحیح، یہِ تہِ تھدِ پایُک، مگر بیٛاکھ حمد گوٚو خدایہِ، ژےٚ کِژھ قۄدرت چھے، ژےٚ کِژھ قۄدرت، ژٕ کِتھ پٲٹھۍ چھُکھ خۄدا۔ ژےٚ کوتاہ چھُے یتھ دُنیاہس منٛز وہروومُت؟ یُس یُس چیٖز ژےٚ پٲدٕ کوٚرتھن خدایہِ، یہِ چھِ چٲنی قۄدرت۔ اگر انسان آب آتش تہٕ خاکہٕ بادٕ پٮ۪ٹھ چھُ معبوٗدا، مگر یِمن چھُ پننہِ جایہِ عداوت، یِمن چھنہٕ کانٛہہ برادری آبس تہٕ خاکس سۭتۍ، ہوہس نہٕ آبس سۭتۍ، یِمن چھنہٕ برابریا، یِمن چھُ ہمیشہِ پانہٕ ؤنۍ اکھ آسان۔ اگر کُنہِ جایہِ خۄدا رٔچھِن نار آسہِ، ہوا چھُ آسان آمُت، یہِ چھُنہٕ مانان چھۄکَس آب، سُہ چھا مانان؟ یہِ چھُنہ آب مانان تہٕ مگر ہوا چھُ اَتھ زور۔ مگر یِموٕے ژورو چیٖزو سۭتۍ بنوو ژےٚ خۄدایہِ اِنسان۔ ہاکھ، یہِ تہِ گرم۔ کھرٛۄشٹن اَتہِ میٚژٕے یٲژ وۄتھان۔ ہوا گوٚو ٲستھٕے۔ یِمن ژۄن چیٖزن ہُنٛد بنٲیِتھ کیوں اختلاطا کوٚر خاک بادن۔ اضداد چھِ ونان تِمن خدایہِ، کیوں مزاجا دیُتُتھ اضدادن۔ یعنی تِم اضداد یِمن نہٕ پانہٕ ؤنۍ برادری کِہیٖنۍ چھِ، یِمن پانہٕ ؤنۍ عداوتٕے چھُ آسان۔ مگر ژےٚ چھے قۄدرت، ژےٚ چھے قۄدرت، ژےٚ کٔرتھکھ یِمے ژور چیٖز جمع تہٕ اِنسان بنووتھکھ۔ تھٲیِو تیٚلہِ مولا عثمان زمان سۭتۍ آقا۔ زٔمیٖن چھُنہ پکان، زٔمیٖن چھُ پکان۔ خۄدایہِ دیُتُتھ وجوٗدِ بسیٖطس۔ ؤنِو بستا مورکا۔ خۄدایہِ یِم ژور چیٖز رلٲیِتھ پٮ۪ٹھ کیٛاہ دیُتتھس یہِ مُسلہٕ، دیُتتھس تاپھ، ییٚمہِ مُسلہٕ۔ مگر یِم ژور چیٖز چھِ اِنسانس اندر۔ پوٚرُتھ مخلوٗق اخلاق، ژورِمن چھُ تیارٕے۔ جسم و جان۔ صل على محمد وآل محمد۔ خدا کٔرِنو قبوٗل۔ معبودا کوٚرُتھ مخلوٗق تیار جسم و جان۔ اما ضرر خاکس باد کران آبس کنارے، کران آبس۔ خۄداے اَتہِ نہٕ یِمن لڑٲے وڑٲے، ضرر خاکس باد کران آبس نہٕ۔ اَتہِ یِمن صحیح برادری، اَتہِ نہٕ شور وور یِم کران، یہِ چھےٚ ژےٚ قۄدرت سرمت۔ خدایا گٔے محیط وُچھِتھ حکمت چٲنی، گٔے محیط وُچھِتھ حکمت۔ بندو۔ جایہِ جایہِ بندو، فلاسفہٕ گُمانے۔ خدایا سپٕنۍ خیالٕکۍ یوٗنٲنی، تُہۍ ؤنِو مےٚ سۭتۍ، سپٕنۍ خیالٕکۍ۔ گرکہِ حیرٲنی روٚپُکھ نہٕ زانٛہہ اَنو۔ گرکہِ حیرٲنی۔ سپٕنۍ خیالٕکۍ یوٗنٲنی، سپٕنۍ خیالٕکۍ یوٗنٲنی۔ اَتہِ وَنُن آسان پریشٲنی، حواسن پریشٲنی۔ اتھ صوٗرتھا وٕچھان حیران گژھان۔ وۄنۍ پگاہ ییٚلہِ سپدِ گرم عدلُک بازر، پگاہ ییٚلہِ سپدِ گرم عدلُک۔ گژھن عملہٕ۔ معاملہٕ۔ پگاہ ییٚلہِ سۄ بنہِ گرم آدٕ۔ دَزان آسہِ خۄشک تر گاسہٕ۔ گژھن عملہٕ گوٚو۔ گژھن عملہٕ گوٚو۔ آسن غرق عٲرقس اندر، یِم یِم أنٛدۍ أنٛدۍ چھِ یِوان مےٚ سۭتۍ۔ گژھن غرق أکِس أکِس اِنسان سٕنٛدِس عٲرقس چھَن 70 70۔ آسن غرق عٲرقس اندر، آسن غرق۔ سند بٲے بندو، ترٛٲوِتھ بانن قبر۔ یہِ آسہِ ضروٗری نیٚچوٗ مٲلِس نِش ژَلُن۔ یہِ آسہِ مول نیٚچوِس نِش ژَلان۔ کیٛازِ؟ زیادٕ آشکار أمۍ سُنٛد وَنُن گژھِ۔ یہِ دَپہِ، وۄنۍ گوٚژھ نہٕ میٛٲنۍ نیٚچوٗ بوزُن، مےٚ کیٛاہ وَنان چھُ۔ مول دَپہِ، مےٚ گوٚژھ نہٕ نیٚچوٗ بوزُن، نیٚچوٗ دَپہِ، مےٚ گوٚژھ۔ کوٗر آسہِ ماجہِ نِش ژَلان، موج آسہِ کورِ نِش۔ وٕچھِو کَتھ اندازَس منٛز ووٚنمُت مےٚ زَن خۄداوندَس وۄنۍ رحمت۔ آ محبوب آسن غرق عٲرقس اندر، آسن غرق۔ سند بٲے بندو، ترٛٲوِتھ بانن قبر۔ میون جان لٔگۍ نو فدا یِمن چشمن۔ ؤنِو خۄش خۄدا۔ دَپُن خۄدا کینٛہہ تُہُنٛد حاجت کرو۔ کوٚت گژھٕ خۄدایا؟ پنُن حال کس ونہٕ معبودا؟ آسن غرق۔ ترٛٲوِتھ بانن قبر۔ خاموش۔ قسم خاموش۔ آ خدایا، آسن غرق۔ اما یِم آسن عصیانٕکۍ بٮ۪مار، یِم آسن یِم آسن عصیان۔ جوش گوٚو، تِمن مہلک نار آسہِ۔ آسن عصیانٕکۍ بٮ۪مار، یِمن گۄناہن ہُنٛد دود آسہِ۔ بوٗزمُت چھُم اَکہِ دۄہ، لۄکُٹ اوسُس مرثین، اکھ زیٖر یوٗسف خۄداوندس پننہِ رحمت سۭتۍ۔ تِمو فرموو ژورِ، دوٚپُکھ، یہِ محرک چھُ، یِم ییٚلہِ جہنمس کُن سوزنہٕ یِن، یِمن یی اکھ چپٕنۍ دِنہٕ نارُک تاتُک، یۄس چپٕنۍ یِہنٛدِس جسمس عذاب کرِ۔ مگر گژھٮ۪کھ کیٛاہ اَمہِ سۭتۍ، یُس یِمن یہِ لاگنہٕ دی یِمو؟ چھَنٮ۪کھ ماز، ننٮ۪کھ تشریح، چھَنٮ۪کھ ماز، ننٮ۪کھ۔ دپان یِمن چھَنہِ ماز سورُے، أڈجہِ آسَکھ یِوان بوزنہٕ۔ بُتھِ یی تٲریٖکی، اَنہِ گَٹہِ یی۔ دَپنَکھ پٔکِو اَمی گاش۔ چھَنٮ۪کھ ماز ننٮ۪کھ تشریح، چھَنٮ۪کھ ماز ننٮ۪کھ۔ سوزنو، سوزنو، پنجیرِ رگ پاے آسہِ۔ خدایا شفیع چھُے محمد۔ خدایا از نارِ جہنم کٔرۍزِ خلاص۔ بہشت کٔرۍزِ روزی۔ دپان اکہِ دۄہ چھُ دوٗر امام حسن مجتبیٰ علیہ السلامس بیٚیہِ جناب سید الشہداء۔ بادشاہ باے عرض کران، مولا، ییٚتہِ چھُنہٕ کِہیٖنۍ، یِم ٲسۍ روزدر ترٛٮ۪ن دۄہن۔ انکھ نا کینٛژھا؟ مےٚ چھُ تران، مےٚ چھُ یِوان بوزنہٕ، ییٚمہِ آزاد، ییٚمہِ دارِ بنٛد ننہٕ نوٚم شُرۍ کِہیٖنۍ۔ اگر نہٕ کُنہِ کِنۍ بنی مٔزوٗرۍ پٮ۪ٹھ یا کٲنٛسہِ کینٛہہ، دَپُس، بہٕ کَرَے مٔزوٗرۍ۔ نتہٕ آیہِ قرض بنہِ۔ ییٚلہِ شیرِ خۄدا گرِ درٛاو تہٕ جناب زہرا کران شانٛدٕ کھۄر یِمن دۄہن۔ کیٛاہ خۄدا بخشہِ دَوے دَوے۔ ودان دود چھُ موج لٔجمٕژ۔ احمد مخدوم۔ کیٛاہ وَنان بادشاہ باے؟ بہٕ وَندٕ موضوع۔ بہٕ وَندٕ موضوع۔ کتھ جایہِ دود چھُ؟ میانہِ دورٕ چھُ زِندٕ روٗزِتھ۔ یقین کٔرِو، سون دود ژَلہِ۔ مگر یَتھ چھَس طاقت چھُ، یہِ چھُ أمسٕے بادشاہ بایِس، سُہ روٗزیو کۄٹھٮ۪ن پٮ۪ٹھ۔ یَتھ چھَس طاقت چھُ۔ دپان ییٚلہِ یٔژ کال اہلِ بٲتَس شام کِس کالس۔ اگر تو فرماونس پوٚپ دے، ییٚمہِ ساتہٕ ژےٚ بٲے ٲسی لرِ لرِ پیٚمٕتۍ شامہِ غریٖبس۔ یہِ کٔمۍ ترٛوو یور؟ مےٚ گوٚژھ کھکھ۔ دوٚپنَکھ، کوتاہ چھِو سوزان؟ یِمو ووٚنُس، أسۍ کوتاہ چھِ سوزان؟ دوٚپنَکھ، وۄنۍ مہٕ سوٗزِو۔ مگر جناب زینب سٕنٛدِ۔ دپان اوس مالِنیو۔ عزادارو، راتس یہِ کوٗر ونان۔ امہِ شام کہِ زِندانُک حال زانہِ جناب زینب۔ بیٚیہِ زانہِ بیمارِ کربلا۔ عزادارو، ییٚلہِ بے حال گٔے حضرت سکینہ شام کِس زِندانس منٛز۔ تُہۍ چھِنہٕ ودناونٕچ ضروٗرت، تُہۍ چھِو ودنہِ آمٕتۍ۔ پتہٕ پیٚیِو نا، تُہۍ چھِو أمسٕے کورِ ہِنٛز، تُہۍ چھِو ودنہِ۔ ییٚلہِ بے حال گٔے حضرت سکینہ، أمۍ وُچھ باب خوابس منٛز۔ باب وُچھ، یہِ چھےٚ بابس سۭتۍ سپٕدۍ ہم کلام۔ عرض کوٚرُن، بابا، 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 از آیا واریاہ کٲلۍ۔ امامن فرمووُس، سکینہ، یپٲرۍ یپٲرۍ ژٕ ٲسٕکھ، تپٲرۍ اوس مےٚ باب۔ تہِ بِہِتھ، کانٛہہ کورِ مول روزِ نہٕ بِہِتھ۔ اَکہِ لَٹہِ دِمَس تکلیٖف، پوٗرٕ اسلامَس۔